اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ تاریخ چھِ آز 6/5/2021، کلاس 6تھ، سبجیکٹ چھُ کٲشُر، ٹاپک چھُ شالہٕ تہہ۔ سبق پرنہٕ برونٛہہ پرو أسۍ گۄڈٕ تِم لفظ یِم سٲنِس سبقس منٛز دِتھ چھِ۔ أسۍ ہیٚچھو تِمن لفظن ہُنٛد معنی چھُ کیٛاہ۔ دوپہر۔ دوپہر مطلب گوٚو دۄہُک دوٚیِم حصہٕ، یعنی کہِ 12 بجے بٲگۍ۔ بیٛاکھ لفظ چھُ یکوٹہٕ، یعنی یکجاہ، ییٚلہِ اَکہِ علاوٕ کینٛہہ اِنسان یا کینٛہہ جانور اِکٹھے آسن، تٔتھۍ چھِ وَنان یکوٹہٕ۔ اورٕ یور۔ اورٕ یور مطلب گوٚو دٔچھُن کھووُر۔ ییٚلہِ اِنسان کُنہِ جایہِ آسان چھُ یا روڈ کران چھُ اِنسان کرٛاس، پتہٕ چھُ دِوان اِنسان نظر اورٕ یور، یعنی کہِ دٔچھُن کھووُر دِوان چھُ اِنسان نظر، تٔتھۍ چھِ وَنان اورٕ یور۔ بیٛاکھ مطلب گوٚو جکھ۔ جکھ مطلب گوٚو سخ شرارت، یعنی کہِ کٲنٛسہِ کھسان واریاہ شرارت، یعنی کہِ حد علاوٕ یۄس شرارت کھسان آسہِ۔ سون سبق چھُ شالہٕ تہر۔ دپان، اکہِ دۄہ اوس اکھ کۄکُر کُلِس پٮ۪ٹھ۔ دپان، اکہِ دۄہ اوس أکِس کُلِس پٮ۪ٹھ بِہِتھ اکھ کۄکُر اکھ اوس۔ دوپہر ووت تہٕ دِژٕن بانگ۔ دپان، کُلِس پٮ۪ٹھ بِہِتھ اوس، دپان، ییٖتِس کالس ٹایم ووت دوپہرُک تہٕ أمۍ دِژ بانگ کُلسٕے پٮ۪ٹھ۔ کٔمۍ؟ کۄکرن۔ شال پیوٚو وٲتِتھ۔ یُتھُے شالن بانگ بوٗز، دپان، شال پیوٚو أتھۍ جایہِ وٲتِتھ، أتھۍ کُلِس تل وٲتِتھ، یتھ کُلِس پٮ۪ٹھ بانگ گٔے، تہٕ شال ووت أتھۍ کُلِس تل۔ دوٚپنس، کۄکر کاکا، بانگ تہِ دِژٕتھ، وس بۄن یِکوَٹہٕ پرو نمازا۔ دپان، شالن ووٚن کۄکرس، کۄکر کاکا، بانگ تہِ پٔرٕتھ ژےٚ، ول وس بۄن وۄنۍ، وۄنۍ پرو یِکوَٹہٕ نماز، یعنی کہِ یکجاہ پرو وۄنۍ نمازِ سجدہ تہِ۔ کۄکُر گوٚو پریشان۔ کۄکرن ییٚلہِ شالہٕ سٕنٛز یہِ مشورٕ بوٗز، دپان، یہِ گوٚو واریاہ پریشان۔ کُس گوٚو پریشان؟ کۄکُر۔ اورٕ یور ترٛٲوٕن نظرہ۔ دپان، کۄکرن دِژ دٔچھُن کھووُر۔ نہ، نہ، کیٛاہ دِژٕن؟ نظرہ دِژٕن۔ دوٗرِ وُچھُن سٕہہ۔ دپان، ییٚلہِ یِم دوٗر اورٕ یور ترٛٲوٕن نظر، دپان، دوٗرِ اوس پکان، سٕہہ اوس پکان۔ سُہ اوس أتھۍ کُلِس کُن پکان۔ دپان، یہِ سٕہہ تہِ اوس پکان أتھۍ کُلِس کُن۔ کتھ کُلِس کُن؟ یتھ پٮ۪ٹھ کۄکُر بِہِتھ اوس تہٕ شال اوس تلہٕ بِہِتھ۔ ووٚنُن شالس، شالہٕ کاکا، سٕہہ چھُ یوٗرۍ کُن پکان۔ دوٚپنس، شالہٕ کاکا، کۄکرن ووٚن شالس، شالہٕ کاکا، سٕہہ چھُ یوٗرۍ کُن پکان۔ بہٕ تہِ وسہٕ بۄن، ترٛیشوَے پرو یِکوَٹہٕ نمازا۔ کٔمۍ ووٚن؟ کۄکرن ووٚن۔ کٔمِس ووٚنُن؟ شالس۔ دوٚپنس، شالہٕ کاکا، ٹھہر، تھوڑا کر صبر، سٕہہ چھُ پکان یوٗرۍ۔ چھَنا صلاح، سُہ تہِ واتہِ نَم جایہِ، أسۍ پرو ترٛٮ۪نوَے یکجاہ نمازِ سجدہ۔ شالس یام سٕہس کُن نظر پیٚیہِ، لٔٹ دبٲوِتھ ژوٚل۔ دپان شالس یُتھُے سٕہس کُن نظرہ پیٚیہِ، لٔٹ بٔرٕن پانس پٔتۍ کِنۍ زنٛگن منٛز تہٕ کٔڑٕن ڈٕکھ۔ کۄکرن دِژٕس آلو۔ کۄکرن پرٛژھنس، ہیو شالہٕ کاکا، ہے بڑٕ بے ایمان درٛاکھ ژٕ، ژٕ ہا درٛاکھ اَپُز یور۔ نہ ساتہٕ نماز پرنُک نہ۔ شالن ووٚننس ژلان ژلان، ٹھٔہر سا، مےٚ پھُٹے تہرت۔ شالن ووٚن کۄکرس واپس جواب۔ کیٛاہ ووٚننس؟ ٹھٔہر سا بایا، مےٚ ہسا پھُٹے تہرتٕے، کیٛازِ کہِ سٕہس کُن نظر پٮ۪تھ۔ بہٕ یِمے گۄڈٕ تہرت کٔرِتھ۔ کیٛاہ ووٚننس؟ شالن ووٚن کۄکرس، دوٚپنس، ٹھٔہر ژٕ حالس، بہٕ یِمے گۄڈٕ تہرت کٔرِتھ، یعنی کہِ بہٕ یِمہٕ وضوٗ کٔرِتھ۔ توے وَنان، بے غٲرت چھِ آسان ہر ہمیشہٕ بے غٲرتھٕے۔ شوٚد تہٕ تۭر، بیٛاکھ لفظ۔ دَپان شوٚدِس، دَپان شوٚدِس أکِس اوس پھٮ۪رنَس گوٚمُت گوٚد۔ دَپان یہِ اوس نفرٕ اکھ، دَپان أمِس اوس گوٚمُت پھٮ۪رنَس زَدٕ۔ اَپٲرۍ ژایَس تۭر، دَپان أمِس ژاے اَمہِ گَتہِ کِنۍ تۭر ژایَس۔ کٔمِس ژاے؟ شوٚدِس۔ گٔدِس دِتُن ترٛوٚپ۔ دَپان یَتھ جایہِ أمِس پھٮ۪رنَس اوس گوٚمُت گوٚد، یَپٲرۍ أمِس تۭر اَژان ٲس، دَپان تَتھ جایہِ دیُت تٔمۍ ترٛوٚپ۔ تۭر ژاے، تۭر ژاے نَرِ کِنۍ۔ دَپان ییٚلہِ أمۍ گٔدِس دِژ ٹیب تہٕ تۭر ژاے نَرِ کِنۍ۔